بوزو بیا کیا سا ہے بکرو نشاتا وان کر چھ لاو سوچت تو سمجھت کیا چھو تہ کیا اس پیٹرول تہ ریچارج درگیو وو وین کن ٹی وی چھ کیو خراب گس ایو ما یا اگیا اگیا تہ چھ نہ سوچو بیا ٹور اینڈ ٹراول یہ سست ٹکٹ چھ دیون دل خطر کڑنا تہ مے خطر ٹکٹ اکھ منٹ بے کرس او مگر واپسی ٹکٹ سوتی سوتی واپسی تہ یو تہ کیا مجبوری چھ چھ مے سران کرنے گسن پتنو دایا رتو پٹ و سران کرنے سے مل پھٹ گس پیٹرول لیٹر لیٹر